بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، سامعین کرام، تُہۍ چھِو زانان کہِ أسۍ چھِ پران کانسوننٹس، یعنی مسمتہٕ، یا ونوس موٗلہٕ اچھر، یا اردوٗوَس منٛز چھِ ونان حروفِ تہجی۔ آز چھُس بہٕ کینٛہہ اچھر ہٮ۪تھ بیٚیہِ آمُت، تہٕ أسۍ کرو سٹارٹ۔ یہِ چھُ ژے۔ اردوٗوَس منٛز چھِ یَتھ ج یِوان پرنہٕ، مگر کٲشرِس منٛز چھُ برابر اَتھ ژے یِوان پرنہٕ۔ تہٕ ژیٚیَس پٮ۪ٹھ یِم تہِ اَسہِ لفظ بنن، تہٕ تِم پرو أسۍ۔ ژٔر، ژم، ژوٗنٛٹھ، ژامن، ژیر، ژٕنن۔ أسۍ بناوو جملہٕ اَتھ۔ ژٔر ژٔج واپس، ژوٗنٛٹھ چھُ پپیومُت، ژامن رن۔ ہیٚجو کڑو أسۍ۔ ژے ٲ رے ژٔر، ژے آ میٖم ژم، ژے اوٗ نوٗن ٹھ ژوٗنٛٹھ، ژے آ میٖم ا نوٗن ژامن، ژے اے رے ژیر، ژے ٲ نوٗن نوٗن ژٕنن۔ ژے پتہٕ چھُ بیٛاکھ اکھ اچھُر یِوان، اَتھ چھِ وَنان ژھٲ۔ ییٚمہِ ساتہٕ أسۍ یہِ ہیٚجو کڑو، اَتھ چھُنہٕ ژے تہٕ دُچشم پَرُن کِہیٖنۍ، نہ چھُ یہِ ژے تہٕ دُچشم الگ الگ کڑُن۔ ییٚمہِ ساتہٕ أسۍ الگ الگ لفظس منٛز اچھر یا حرف چھِ الگ الگ کڑان، تَمہِ ساتہٕ چھُنہٕ ژے تہٕ دُچشم الگ الگ کڑُن کینٛہہ، بلکہِ چھُ یہِ ژے یِتھ پٲٹھۍ کمپلیٖٹ چھُ، تِتھَے کٔنۍ چھُ ژھٲ کمپلیٖٹ۔ أسۍ بناوو اَتھ لفظ ژھاوُل، ژھل، ووٚژھ، ژھۄٹھ، گژھ۔ بچو، بہٕ وَنو تۄہہِ ییٚتہِ، ییٚمہِ ساتہٕ أسۍ یہِ ہیٚجو کڑو، تَمہِ ساتہٕ یُس یہِ ژھٲ چھُ، یہِ چھُ ژھٲ برابر نیران الگ۔ ژھٲ آ واو اُ لام ژھاوُل۔ ییٚمہِ ساتہٕ یہِ الگ الگ آسہِ کڑُن، تیٚلہِ چھُ گۄڈٕ لیکھُن ژھٲ، پتہٕ چھُ لیکھُن آ، پتہٕ چھُ لیکھُن واو، پتہٕ چھُ لیکھُن اُ، پتہٕ چھُ لیکھُن لام۔ أتۍ بنیو ژھاوُل۔ یِتھَے کٔنۍ ژھٲ آ لام ژھل۔ گوٚو ژھٲ چھُ گۄڈٕنٮ۪تھ لیکھُن، آ چھُ پتہٕ لیکھُن، لام چھُ پتہٕ لیکھُن۔ یہِ دِمو تۄہہِ پتہٕ أکِس الگ لیکچرس منٛز یہِ سورُے کینٛہہ کٔرِتھ، یہِ کنفیوجن دوٗر کٔرِتھ۔ ووٚژھ، ژھۄٹھ، گژھ۔ واو او ژھٕ ووٚژھ، ژھٕ او ٹھ ژھۄٹھ، گاف آ ژھٕ گژھ۔ جملہٕ بناووس، ژھاوُل چھُ کھٮ۪وان گاسہٕ، ژھۄٹھ گژھِ نہٕ وتہِ پٮ۪ٹھ ترٛاوُن، ژھل گژھن نہٕ کرٕنۍ۔ تہٕ بیٛاکھ اکھ حرف چھُ یا اچھر چھُ، سُہ چھُ سیٖن۔ سیٖنس پٮ۪ٹھ بناوو لفظ أسۍ، سیٖر، سرُپھ، سُچ، سٕژ، سٮ۪کھ، سۄکھ، ستُت، سۄن۔ ہیٚجو کڑو کینٛہہ لفظ۔ سیٖن ای رے سیٖر، سیٖن آ رے اُ پھ سۄرُپھ، سُچ، سیٖن اوٗ چیٖم سُچ۔ جملہٕ بناوو أسۍ۔ سُچ کر بند، ستُت چھُ بول بوش کران، سۄن تھاو صندوٗقس منٛز۔ اَمہِ پتہٕ چھُ اکھ بیٛاکھ اچھُر، یہِ چھُ شیٖن۔ اَتھ پٮ۪ٹھ بناوو لفظ أسۍ، شُر، شال، شرٛاکھ، شمع، شاندٕ گُنٛد، شیٖن، شعر، شٲعر۔ ہیٚجو کڑو، شیٖن اوٗ رے شُر، شیٖن آ لام شال، شیٖن میٖم عین شمع۔ جملہٕ بناوو، یہِ شعر چھُ نُندٕ بوٗن۔ شیٖن چھُ رزو رزو وسان۔ یہِ شعر کٔمۍ سُنٛد چھُ؟ ٹاٹھیو بچو، مےٚ چھُ اُمید کہِ تۄہہِ آسنو یِم اچھر تہٕ یِمن پٮ۪ٹھ لفظ تہٕ جملہٕ سمجھ آمٕتۍ۔ اگر تۄہہِ یہِ ویڈیو پسنٛد آو، تیٚلہِ کٔرۍزیو یہِ میٲنۍ چینل سبسکرائب تہٕ بیل آیکن دبٲوزیو، تاکہِ تۄہہِ میلن تازٕ بہٕ تازٕ ویڈیو۔ تہٕ پنٕنۍ راے لیکھزیو پننٮ۪ن کومنٹن منٛز۔ تہٕ دِیِو اجازت۔ السلام علیکم۔